بیٚیہِ ما کھالنَس وول ژےٚ اوسُے مُجٲہِد آسان گَرِ یا کینٛہہ تِم کیٛاہ ہٮ۪کو ؤنِتھ تٔتۍ مہٕ چھی نہٕ أمِس کانٛہہ لِنٛگا خۄدایَس رسوٗلَس پَتہ اگر أمِس کینٛہہ چھُ یہِ چھُو صفٲیی سۭتۍ یِہوٚے چھُ لۄکُٹ بَچہِ مےٚ چھُ کوٚرمُت گٔدرٕ پانَس مےٚ چھُ لۄکٹہِ مومُت خانٛدار تَتہِ پٮ۪ٹھ ووت مےٚ یِم پالان یِم شُرۍ زٕ ژور حظ آیِم ووٚنمَے نہ گۄڈٕ آیِم سُلے اَکہِ دۄہ آیِم سُلے ٲسۍ ہوٚتُے کَران ٹاس ٹاس اَسہِ تھوہَکھ نہٕ گیٹ کِہیٖنۍ مےٚ دوٚپُکھ أسۍ چھِ زَنہِ مۄہنی ییٚتہِ تہٕ أسۍ چھِ زَنہِ مۄہنی زٕے ییٚتہِ چھُنہٕ اَسہِ مَرٕد کٕہٕنۍ تِم چھِ کھٔتۍمٕتۍ اوٗرۍ گامَس منٛز یۄس آرمی ٲس یہِ یِمو حظ مون نہٕ پہرَس کِہیٖنۍ یِمو کوٚر ٹاس ٹاس أتی ہے اَسہِ تھٲیِو دَرواز ہے سَجَد صٲب دَرواز تھاو دَرواز تھاو مےٚ دوٚپُکھ ییٚتہِ چھُو نہٕ سُہ کِہیٖنۍ پَتہٕ حظ گوٚو پہر کھنٛڈ بَس یِم حظ آے نُم بٲے بارٕنۍ آے اورٕ آے یِم اورٕ أمِس چھَس بہٕ وَنان سَجَد صٲبَس یَتٕتۍ وٕٹِس منٛز یہِ اوس سَجَد صٲبا مِلٹٔری ٲس آمٕژ تُہۍ کَتہِ ٲسِو وٕنیُک تانٮ۪تھ خۄفتَن ہا ووت أمۍ دوٚپ کیٚنٛہہ نہ چھُنہٕ یِمَے آسان آمٕتۍ مےٚ کیٛاہ دوٚپُم کیٚنٛہہ نہ چھُنہٕ یِم آسان مےٚ ژھانٛڈان دوٚپُن یِم کیٛاہ کَرَن یِمَے کَرَن نہٕ کِہیٖنۍ مۄخصر مےٚ دوٚپمَس شۄنٛگو دوٚپُن شۄنٛگ ژٕ بہٕ چھُس کَران مےٚ چھِ کٲم شۄنٛگ ژٕ سَجاد صٲبَن حظ ووٚن اَسہِ أنٛدرٕ مادرِ ووٚنُن دوٚپمَس کیٚنٛہہ پَرواے چھُنہٕ تِمَن سۭتۍ کَرٕ بہٕ پانَے کَتھ تیٚلہِ ژھانٛڈَن مےٚ یِم بیٚیہِ تہِ أسۍ حظ شۄنٛگان اَمہِ دۄہ حظ چھِ کَہہ بَجے أمِس چھِ واپَس یہِ فورٕس یِوان یِہوٚے فورٕس چھُ یِوان واپَس حظ یِم حظ چھِ بیٚیہِ اَسہِ کَران گیٹَس سَداو اَسہِ چھِ پَتہٕے یِم چھِ أمۍ سٕے ژھانٛڈان حظ یہِ چھِ گژھان گیٹَس نِش حظ یہِ چھِ یِمَن گیٹ ترٛاوان تہٕ بہٕ تہِ چھُس أمِس پَتَے نیران مےٚ دوٚپ بَدَل کانٛہہ جماعت ما چھِ تہٕ مےٚ چھِنہٕ فورٕس دِوان نٮ۪بَر نیرنہٕ گیٹہٕ نٮ۪بَر کینٛہہ یہِ حظ روٚٹ یِمو گیٹسٕے نِش تہٕ پِرٛژھان چھِ أمِس یِم بہٕ چھُس نہٕ بوزان یہِ کینٛہہ أمِس کیٛاہ چھِ یِم پِرٛژھان فورٕس ووٚتھ تہٕ درٛاو سَجاد صٲب ژاو بیٚیہِ اَندَر بہٕ چھُس سَجاد صٲبَس پَتہٕ أنٛدرٕ کَنۍ وَنان یِم کیٛاہ ژےٚ وَنان خٲرٕے چھا سَجاد صٲب چھِ مےٚ یہِ وَنان یِم ٲسۍ مےٚ کَران فون چَک ژٕ کُس فون چھُے چَلان ژٕ کیٛاہ چھُکھ کَران ژٕ کَتہِ چھُکھ آسان ژٕ کیٛاہ چھُکھ مان ژٕ پنٛنہِ حِساب چھِ مےٚ ٲسۍ مےٚ تِم کَران اِنکوایری حظ فون ما چھی بیٚیہِ کانٛہہ چَلان ژےٚ حالانکہِ تٔمِس چھِ اَکُے فون حظ نمبر تہِ چھُس اَکُے چَلان حظ دۄہَس یہِ چھُ بیٚیہِ آسان یہِ چھُ أسۍ چھِ گَرے آسان پَتہٕ حظ دۄہَس یہِ چھُ واریاہ ٹایم ژیر گژھان چھِ دَہہِ مِنٹہِ کَم دَہ چھِ بَجان اَمہِ ساتَن حظ چھِ بہٕ چھُس شۄنٛگمُت پانہٕ سَجاد صٲب اوس أتھی سۭتۍ آورُے پنٛنہِ کامہِ سۭتۍ یہِ اوس ہُشارَے گَرَس منٛز گیٹَس چھِ اَسہِ بیٚیہِ گوٚمُت سَداو اَمہِ دۄہ چھِنہٕ یِمو کرٛیکہٕ ویکہٕ دِژمٕژ فوجَن کِہیٖنۍ حظ تہٕ سَجاد صٲب چھُ ووٚتھمُت تہٕ مگر أمۍ چھِ مادرِ ووٚنمُت مےٚ چھِ ژھانٛڈان آرمی یہِ چھِنہٕ پَتہ کیٚنٛہہ گۄڈنیُک دۄہ اوس یِمو أمۍ سُنٛد نمبر تہِ نیوٗمُت فوجَن اوس گۄڈنیُک دۄہ أمۍ سُنٛد نمبر تہِ دیُتمُت مگر سَجاد صٲب ییٚلہِ پَتہٕ اٮ۪رٮ۪سٹ گوٚو تَتہِ پٮ۪ٹھ کٔر نہٕ اَسہِ تَتھ سۭتۍ کھوٗلِتھ کَتھ کیٚنٛہہ ژےٚ کوٚرہا یِمو فون کِنہٕ ژٕ کوٚڑہَکھ یِمو گَرٕ یِتھ کِہیٖنۍ حظ اَتھ چھُ واریاہ فورٕس نٮ۪بٕرۍ بہٕ چھُس نہٕ بہران پانہٕ نٮ۪بَر نیرنَس کیٚنٛہہ حظ حالانکہِ مگر أمۍ چھِ سَجاد صٲبَن پَنُن فون تُلمُت سۭتۍ حظ بہٕ چھُس أمِس بہٕ ژاوُس اَندَر حظ اَتہِ چھِ واریاہ ٹھٔنٛڈی أسۍ ٲسۍ پَلو وَرٲیی تَمہِ ساتہٕ نٮ۪برٕ کَنۍ حظ بہٕ ژاوُس اَندَر حظ واپَس بہٕ چھُس سَجادسٕے کَران فون مےٚ کَرِ أمِس کالہٕ پانٛژھ ٲٹھ کالہٕ کَرِ مےٚ أمِس أمۍ تُل نہٕ مےٚ فون حظ کیٚنٛہہ اَسہِ حظ چھِ بَرادَر اَکھ مُمبیہِ منٛز بِہِتھ مےٚ حظ کوٚر تٔسی فون حالانکہِ ییٚتٮ۪ن چھِ أسۍ دوٗر بَسان ییٚتٮ۪ن چھِنہٕ اَسہِ رِشتہٕ وٕچھتہٕ ییٚتہِ تِم چھِ دوٗر گامَس منٛز بَسان أمۍ حظ کٔر أمۍ بَرادَرَن کٲم أمۍ دوٚپ ژٕ ژَٹ فون وۄنۍ کیٛاہ دٔلیل مےٚ یِتھ پٲٹھۍ آو اَسہِ فوج گَرٕ تٔمۍ نیوٗ سَجاد نیوٗکھ اَسہِ گَرِ کٔڑِتھ یِم آیے راتھ تہِ تہٕ راتھ نیوٗکھ نہٕ کیٚنٛہہ آز نیوٗکھ سُہ دوٚپ وۄنۍ مےٚ بہٕ چھُس تَس فون کَران سُہ چھِنہٕ تُلان کیٚنٛہہ فون تَس یَلَے فون چھُنہٕ مگر سُہ تُلان کِہیٖنۍ حظ أمۍ بَرادَرَن ووٚن مےٚ دوٚپمَے ژٕ ژَٹ فون بہٕ کَرٕ تَس فون اہن حظ أمۍ چھِ أمۍ بَرادَرَن کوٚرمُت سَجادَس فون حظ سَجاد چھِ اَمہِ ساتَن اوسمُت تھانَس منٛز یِمو واتنومُت سَجادَن چھِ أمِس ووٚنمُت بہٕ اوٚننَس فوجَن
أمۍ ترٛونَس بہٕ تھانَس منٛز. سُہ فوجا ووٚتھ تہٕ درٛاو. اہن حظ یہِ چھِ گژھان اَسہِ اَمہِ ساتَن کالَس کَتھ. وۄنۍ گٔے اَسہِ تھوڑا شَن تہٕ اَسہِ دوٚپ تھانَس منٛز ووت سُہ. حالانکہِ اَسہِ ٲس بَدَل نَٹھ, اَسہِ دوٚپ ہے رات لے یُن یِتھ پٲٹھۍ خبر مٲرتھٕے مہ ژھٕنَس یا کانٛہہ چیٖز حظ. یہِ حظ پھیوٚر واپَس, بہٕ تہِ رُکیووُس ہَسپَتالَس نِش حظ, أمِس چھِ یِم چَک اَپ کَرناوان, ٹٮ۪سٹ کیٛاہ تام کَرناوان. بہٕ حظ آس ہَسپَتالَس منٛز, حالانکہِ اَسہِ ژاو نہٕ یِم تَس پُلیٖس وٲلۍ رٲچھ ٲسۍ آس پاس تھپھ وَپھ کٔرِتھ, اَتہِ ژاو نہٕ تِمو برونٛٹھ پَکنہٕ کینٛہہ. سجادَس چھِنہٕ بَدَل جاے اَتہِ کِہیٖنۍ حظ. سجاد چھِ مےٚ وَنان واپَس, دَپان چھِ تُہۍ کٔرِو میٛٲنِس, تُہۍ گٔژھِو پرٛٮ۪س کالنہِ, یورٕ مہٕ یِیِو تُہۍ کِہیٖنۍ. مےٚ سۭتۍ کوٚر یِمو اِزٕے تھوڑا, یورٕ مہٕ یِیِو تُہۍ کِہیٖنۍ, تِمَے کَرَن میٛٲنۍ کَتھ. تہٕ حالانکہِ تٔمِس چھِ پَتہ اَسہِ چھِنہٕ گَرِ کٕہٕنۍ حظ. دوٚپُن تِم کَرَن میون پانَے. تہٕ بہٕ چھُس اَمہِ پَتہٕ تہِ حظ سونٛچان, بہٕ چھُس دَپان نہ اگر اَسہِ یِمَن زارٕ پارٕے تہِ پیٚیہِ کَرُن, گوٚمُت ما آسٮ۪س کینٛہہ لیکھنَس ویکھنَس منٛز, تہٕ اگر معٲفی دِنَس حظ. سجادَن دوٚپ مےٚ پانہٕ, دوٚپُن آ مےٚ لویُکھ. سجادَن دوٚپ آ مےٚ لویُکھ. تہٕ یُتھُے سجاد پَتہٕ مےٚ, بہٕ چھُس نہٕ حظ آوُس پَتہٕ اَمہِ دۄہ بہٕ واپَس, پَتہٕ حظ گوٚژھ بہٕ بیٚکہِ دۄہ اورٕ حظ. پَتہٕ حظ کوٚر اَسہِ معلوٗم اَتہِ سجادَس کیٛاہ گۄناہ چھِ. تِم سزا جورا قوم دُشمَن خطا جورا ؤنۍ یِمو, یہِ چھُ قوم, یہِ چھُ کَران حالات خراب, ہُہ چھُ کَران, یہِ چھُ کَران. اہن حظ یُس أمۍ یہِ اَتہِ چھُ گوٚمُت یہِ أمۍ سُنٛد دَستہٕ یہِ ویٖڈیو وایرَل, یِم چھِ أتھی بارَس منٛز وَنان أمِس چھِ یِم خطا جورا. بَس یہِ حظ چھِ أمِس اَسہِ پَتہ. پَتہٕ حظ کٔر اَسہِ کٲم, پَتہٕ اَتہِ علاوٕ چھِ أسۍ وۄنۍ پانہٕ سونٛچان اَسہِ چھِنہٕ یِمو خطو نِش یہِ ہٮ۪کو نہٕ أسۍ یہِ پانہٕ بَچٲیِتھ, کیٛازِ اَسہِ چھُنہٕ تیوٗت طاقت حظ کِہیٖنۍ حظ. پٮ۪ٹھٕ چھِ وۄنۍ اَتھ فیٖلڈَس منٛز ووٚتھمُت, یہِ چھِ پَران تہِ یی, یہِ چھِ سبق, أمِس چھِ سبق سَبجَکٹ تہِ یِہوٚے حظ. یہِ چھِنہٕ اَتھ منٛز یَژھان بَدَل دٔلیٖل رَلاوٕنۍ. کُنہِ جایہِ آسہِ کینٛہہ فرٛاڈ گٔمٕژ, یہِ رَٹہِ تَتھ رۄپیہِ تہٕ پَتہٕ کھیٚیہِ کَتھٕے. اَسہِ چھُ پانَس سیٚود باسان أمِس چھِ یِہوٚے خطا یِم کھالان حظ. سٲنۍ أپیٖل حظ چھِ گورمٮ۪نٛٹَس یہِ ترٛٲیتون مہربٲنی کٔرِتھ یَلہٕ, أمِس گٔژھۍ نہٕ یِم FIR ویف آی آر روزٕنۍ. بَس یہِ حظ چھِ سٲنۍ أپیٖل حظ.